وٕنکیٚس چھِ اَسہِ اوم پور بڈگٲمِس منٛز یِمن فارمرن مُبارک باد چھُ کہِ تِمو آز تانۍ یُس محنت یتھ دانیس پٮ۪ٹھ کٔرمٕژ ٲس تِمن چھُ امیُک پھل وٕنکیٚس پیٚوان تُلُن. یتھ منٛز وٕچھو تُہۍ کہِ دانہِ چھُ یِوان وٕنکیٚس لوننہٕ دپان یُس یہِ فصل ہسا چھِ بڑٕ زیادٕ اصل. أتھۍ خٲطرٕ چھِ یور بڈگوم أسۍ آمٕتۍ. ییٚتٮ۪ن چھُ اَسہِ گٲم بوے اکھ. تۄہہِ کیاہ چھُ ناو حظ؟ صٲب یہِ ؤنۍ تو تُہۍ مےٚ اکھ چیٖز, وٕنکیٚس کیاہ چھُو تُہۍ کران ییٚتٮ۪ن؟ وٕنکیٚس أسۍ یِمن مٔہنِین سۭتۍ جِنابِ علی, یِمن چھِ ہاوان کیاہ چھُ کرُن, کیاہ چھُ ترٛاوُن, بیٚیہِ کیاہ چھُ. بس کِژھ فصل آیہِ وٕنکیٚس؟ آز چھُ بَڑٕ فٔسٹ کلاس فصل, فصل چھُ یِہُس نفیٖز. باقین ؤرین ہِنٛدۍ مُقابلہٕ کیاہ باسان؟ مےٚ باسان چھُ علاوے چھُ یِہُس, علاوے چھا پرسہِ کھۄتہٕ چھُ علاوے, بِلکُل چھُ. أڑۍ چھِ وَنان دَپان چھِ یُس ہسا پیٚو روٗد ووٗد تَمہِ کِنۍ ہسا پیٚو اَسہِ فصلس پٮ۪ٹھ واریاہ اصل اثر, تہٕ تُہۍ ؤنِو مےٚ تۄہہِ تہِ گوٚوا تَمہِ سۭتۍ نۄقصان؟ اَسہِ گوٚو نہٕ تَمہِ سۭتۍ کٕہٕنۍ نۄقصان, اَسہِ گوٚو نہٕ تَمہِ سۭتۍ کٕہٕنۍ نۄقصان. اَسہِ آو یہِ اوس فصل بَڑٕ زَبردست, زَبردست فصل, اَسہِ چھُنہٕ یِہُس کٕہٕنۍ پرابلِم گٔمٕژ, بٔلۍ کیاہ وَنو اَفضا. تہٕ اگر ییٚمہِ برونٛٹھ وٕچھو أسۍ کوٗتاہ دانہِ اوسوٕ تۄہہِ نیران تہٕ آز کوٗتاہ چھُو تۄہہِ ایٚکٕسپیٚکٹیشن نیرِ؟ ییٚمہِ برونٛٹھ چھِ مطلب اوس نیران 7 خٲر, آز چھِ نیران 7-8 خٲر زٔمیٖن کَنالَس, بیٚیہِ کیاہ چھُ وَنُن. مےٚ ؤنۍ تو تُہۍ اکھ چیٖز, دَپان 2014 پٮ۪ٹھ ہسا گٔے سُچویشن چینج, یعنی کہِ زٔمیٖنَس منٛز ہسا آیہِ چینج, ییٚمہِ ساتہٕ فٕلڈ کھژیو ییٚتہِ 2014 منٛز, آیو نہ سُہ سہلاب زَبردست, تۄہہِ چھُو باسان تَمیُک اِمپیکٹ پیٚو یَتھ زٔمیٖنَس ؤمیٖنَس, فصل ہسا گٔے کَم؟ نہ تَمہِ فصل تَمہِ گوٚو نہٕ اَسہِ کٕہٕنۍ پرٛیشَر کینٛہہ. وۄنۍ گوٚو تَمہِ ؤریہِ آیہِ سختی یِژھ کہِ تَتھ ٲس لَژھ وَژھ ٲس دانہِ, سُہ آیہِ اَسہِ پریشٲنی, مگر دٔیمہِ ؤریہِ آیہِ نہٕ پَتہٕ پریشٲنی کِہیٖنۍ. تَمہِ پَتہٕ چھَنہٕ اَسہِ کٕہٕنۍ پریشٲنی آز تام, خۄدا کٔرِن سہل پرٛٮ۪تھ کُنہِ وِزِ, تَمہِ وِزِ پٮ۪ٹھ چھُ ٹھیٖک. پرے صٲب مےٚ ؤنۍ تو اکھ چیٖز, أزکِس زَمانہٕ اگر وٕچھو لُکھ چھِ بَنیمٕتۍ بَڑٕ آلٕژۍ, یعنی کہِ بِہتھٕے گوٚژھُکھ سورُے سورُے. برونٛٹھ ٲسۍ أسۍ وٕچھان کٲشِر بٲے بیٚنہِ ماجہِ ٲسۍ آسان سٲری ییٚتٮ۪ن دانہِ زٔمیٖنَس منٛز سُہ لونان چھَمان, آز چھِ وٕچھان أسۍ نیٚبرِمٕے یِم سٲری یِم کَران. آز چھُنہٕ وۄنۍ بہران یور وَسُن, مےٚ گٔے 5 رٮ۪تھ جِناب ییٚتہِ زٔمیٖنَس سۭتۍ, زٔمیٖنَس چھِ مےٚ 8 کَنال, 5 رٮ۪تھ وٲتۍ مےٚ ییٚتھۍ منٛز, بیٚیہِ چھُس نہٕ بہٕ کٕہٕنۍ کٲم کار کَران, بَس یُتُے چھُ. وجہ کیٛاہ, کیٛازِ چھُنہٕ کٲشُر کیٛازِ؟ آز چھِنہٕ ہٮ۪کٲنی کٔرِتھ کانٛہہ کینٛہہ, وجہ کیٛاہ پَتہ چھُ, یِم چھِ گٔمٕتۍ صرف آلٕژ کھٮ۪نہٕ خٲطرٕ جِنابِ علی تَیار, باقٕے کَران نہٕ کِہیٖنۍ, شۄنٛگ تہِ گوٚژھ آسُن پیٖس تہِ. آز چھِ بَناوان یِتھِس اٮ۪گرِکَلچَر لینٛڈَس پٮ۪ٹھ وۄنۍ بِلڈِنٛگ کَمپٕلیکٕس, بِلکُل, تاکہِ وۄنۍ کھٮ۪مو أسۍ بِہِتھ, کِراے دِمو تُہۍ. تۄہہِ چھا باسان یہِ چھُ گۄناہ, یہِ چھُ سانہِ خٲطرٕ بَڑٕ نۄقصان؟ یہِ چھُ نۄقصان, اَمہِ سۭتۍ چھِ گژھان نۄقصان, کیٛازِ پَنُن زٔمیٖن آسہِ جِنابِ علی, کٲنٛسہِ رِزِق آسہِ 10 نَفرَن, 15 نَفرَن, 100 نَفرَس تہِ نیرِ, مطلب ییٚکیٛاہ نۄمَن اوس نہٕ چھُنہٕ وٕنکیٚس کٕہٕنۍ سہار, یِمن بِچارن تہِ مِلیو سہار, بِلکُل, جِنابِ علی روٗزِ روتہِ بَنییَکھ. اَمہِ پَتہٕ کیٛاہ یُس نٔو جَنریشَن چھِ تِمَن کیٛاہ ؤنِو تُہۍ, یُس یہِ دانہِ زٔمیٖن چھُ تِمَن؟ تِم نہ حظ ہٮ۪کَن نہٕ کٔرِتھ یَتھ سۭتۍ کِہیٖنۍ. وجہ چھِ تِم چھِ آلٕژ زٔمیٖندار, آز چھُنہٕ کٕہٕنۍ یَتھ کھارنہٕ خٲطرٕ تَیار کٕہٕنۍ. تُہۍ ہیٚکِو تِمَن کیٚنٛہہ نصیٖحتا کٔرِتھ سانہِ تھرٛوٗ؟ ہے کیٛاہ حظ مانو, کیٛاہ کَرَن نصیٖحتا, کیٛاہ نصیٖحت کَرَن, آز چھَنہٕ نصیٖحت مانان کیٚنٛہہ, آز چھُنہٕ ہٮ۪کان کٕہٕنۍ کٔرِتھ یَتھ سۭتۍ. نٔو وۄنۍ ٲسۍ تِم ٲسۍ تھوڑا, آز چھُ پونٛسہٕ سٮ۪ٹھاہ, تَمہِ دۄہ اوس نہٕ پونٛسہٕ, تِم ٲسۍ نہٕ ییٚمہِ بغٲر ہٮ۪کان کٔرِتھ کِہیٖنۍ. آز چھُ خۄدایَس حوال کار, تَمامَن فی کُنہِ گَرَس چھِ جِنابِ علی 20 ساس, 30 ساس, 50 ساس آمُت, تِم چھِ ہٮ۪کان جِنابِ علی تٔتھۍ پٮ۪ٹھ گُزارٕ کٔرِتھ, باقٕے کیٛاہ کَرَن. یِنہٕ وٲلِس دورَس منٛز کیٛاہ چھُو تۄہہِ باسان یہِ یُس یہِ وٕنکیٚس ختم چھُ گژھان, یُس یہِ دانہِ زٔمیٖن چھِ بِلڈِنٛگ یِوان بَناونہٕ, یا کٲشُر چھُنہٕ اَتھ منٛز وۄنۍ پانہٕ اَتھٕ بَڑاوان کِہیٖنۍ نہٕ, اَمہِ کیٛاہ باسان تۄہہِ فیوٗچرَس منٛز کیٛاہ باسہِ تۄہہِ اَمہِ خٲطرٕ, کیٛاہ یہِ گژھیٛا ختم؟ یہِ گژھِ خطر, یہِ گژھِ وارٕ وارٕ سورُے خطر, یہِ گژھِ سورُے خطر. اَتھ خٲطرٕ بَچاونہٕ خٲطرٕ کیٛاہ پَزِ کَرُن؟ کیٛاہ ہٮ۪کَن کٔرِتھ, یہِ چھُ پانَس تام, ییٚلہِ نہٕ کوٚرُکھٕے کیٚنٛہہ, مےٚ گوٚژھ آسُن یِہوے پیٖتھٕے, بَس پیوٗسمُت کھیوٚن, پیوٗسمُت کھیوٚن, بَس. چلو بہت بہت شُکرِیہ, تہٕ یِم وٕچھِو تُہۍ پانَے. یَتھ چھُ دانہِ زٔمیٖنَس منٛز آز جو یِم پرٛٲنۍ پرٛٲنۍ بُزرگ سٲنۍ چھِ تِمَے واتان, اگر نٔو جَنریشَن وٕچھو تِم چھِنہٕ یَتھ منٛز اَتھٕ تہِ بَڑراوان کِہیٖنۍ, جب کہِ اگر أسۍ وٕچھو ماجہِ, بیٚنہِ, کورِ تَمام ٲسۍ واتان یَتھ دانہِ زٔمیٖنَس منٛز تہٕ تِم ٲسۍ کَران یَتھ منٛز کٲم, پَتہٕ ٲسۍ کٲشِر پٲٹھۍ گٮ۪وَن بٲتا تہِ بوزان, یُس دِل اوس خۄش گژھان تَتھ گٮ۪وَن بٲتۍ سۭتۍ. لیکِن آز چھُو تُہۍ وٕچھان ییٚتہِ چھُ سورُے یُس یہِ فصل چھُ یہِ چھُ نیٚبرِمٕے, اگر أسۍ کانٛہہ تہِ وٕچھو نان لوکَل چھِ تِم چھِ ییٚتہِ یہِ ژَٹان تہِ وٕنکیٚس, تِم چھِ ییٚتہِ اَتھ کٲم تہِ کَران, لیکِن کٲشُر چھُ واریاہ سٮ۪ٹھاہ کَم یِوان وٕچھنہٕ یِمَن سۭتۍ دانہِ زٔمیٖنَن منٛز. بیٚیہِ چھُ بیٛاکھ اَکھ فیکٹَر تہِ, یَتھ دانہِ زٔمیٖنَس منٛز چھِ وۄنۍ بِلڈِنٛگ تہِ کَمپٕلیکٕس یِوان بَناونہٕ. یِتھ پٲٹھۍ یِمو پرے صٲبَن ووٚن کہِ یَتھ ہَسا چھُ جِناب محترم, ییٚمہِ پَتہٕ ہیٚکہِ نہٕ کِہیٖنۍ گٔژھِتھ اگر نہٕ کٲشُر یہِ پانہٕ کٲم کَرِ شروٗع, بیٚیہِ یہِ یُس یہِ دانہِ زٔمیٖن چھُ یہِ وارٕ وارٕ گژھِ یہِ ختم.
Thank you.